آز چھَس بہٕ یژھان کتھ کرٕنۍ رحم تہٕ معٲفی کِس ورتاوس مُتعلق۔ مےٚ چھِ حال حالٕے اکھ کِتاب لیٖچھمٕژ، Do Yourself a Favor and Forgive۔ یہِ کِتاب لیکھان لیکھان پیٚو مےٚ یاد تہٕ دِلہٕ کِنۍ تہِ کوٚرُم محسوٗس زِ أسۍ چھِنہٕ شرارتی مسیحی۔ مےٚ ژھونٛڈ اَکہِ دۄہ یوٗنٲنۍ ڈکشنری منٛز لول لفظُک مطلب تہٕ ژھونٛڈُم۔ اَمہِ لفظُک مُطالعہٕ چھَس بہٕ لگاتار کران روزان تہٕ کران چھَس مُطالعہٕ۔ یہِ چھُ مےٚ زیادٕ تر اوٗرۍ کیُن اگرسر کران دِوان روزان تہٕ یہِ چھِ خۄداے سٕنٛز منشا۔ بہٕ چھَس بیٚیہِ پننہِ یادداشت باپتھ لول لفظ تلاشان۔ اکھ کتھ یُس ونان چھُ، لول چھُ عیسٲیی ہُنٛد مرکزی نۄقطہٕ۔ کرٛیچھر، ناراضگی تہٕ معاف تہٕ نہ کرُن گوٚو نہٕ لول، شرارت گوٚو نہٕ لول۔ تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو شرارتی مسیحی ٲسِتھ تہٕ سونٛچان چھِ یہِ زِ یہِ چھُ ٹھیٖک؟ أسۍ چھِ سونٛچان یہِ چھُ صحیح، چوٗنٛکہِ أسۍ چھِ أسۍ وۄنۍ چرچ گژھان تہٕ دروازٕ کھٹکھٹاوان۔ اَمیُک مطلب گوٚو نہٕ زِ شرارتُک مُدٕ چھُنہٕ، مگر کینٛژن چھُ شرارت ییٚلہِ تہِ پکان آیہِ یور۔ تۄہہِ ما ٲسِو آمٕتۍ کٲنٛسہِ سۭتۍ، ییٚمِس تُہۍ ناراض ٲسِو، پٔزۍ پٲٹھۍ ٲسِو ناراض کٲنٛسہِ سۭتۍ؟ یا بنان چھُ زِ عمارژ منٛز اژنہٕ برونٛٹھ ما ٲسِو تُہۍ شرارتس منٛز؟ تۄہہِ میج نہٕ پنٕنۍ پسندیدٕ سیٖٹ، تِمو بجوو نہٕ بٲتھ ییٚمِچ تۄہہِ وۄمید ٲس۔ گاش چھُ پریشان کران یا ٲسِو کُنہِ فالتو کتھِ سۭتۍ پریشان گژھان؟ تُہۍ چھِو زیادٕ تر شیطان پریشان کران۔ معاف نہ کرن وٲلۍ کھُلہٕ دروازٕ کِنۍ۔ ؤلِو وٕچھو أسۍ کُرنِتھیو 2:10-11 کیٛاہ چھُ، وٕچھو کیٛاہ چھُ لیکھان مُقدس کِتابہِ منٛز تہٕ وٕچھو۔ تۄہہِ یقیناً سکرینس پٮ۪ٹھ بہٕ تۄہہِ ویستار سان بایبل منٛز ونو، یۄس تُہۍ معاف کران چھِو، یہِ چھُ۔ وۄنۍ کیٛاہ وٕچھو أسۍ؟ وٕچھو کُرنِتھیو 2:10-11۔ وٕچھو کیٛاہ چھُ لیکھان مُقدس کِتابہِ منٛز تہٕ وٕچھو تُہۍ۔ یقیناً سکرینس پٮ۪ٹھ بہٕ تۄہہِ ویستار سان بایبلس منٛز ونو، یۄس تُہۍ معاف کران چھِو۔ یہِ چھُ پولُس ونان، تس چھُس بہٕ تہِ معاف کران۔ یوٚدوَے تۄہہِ کوٚرہوس تہٕ چٲنۍ کٔرۍ مسیح سٕنٛدِ بدلہٕ تس معاف۔ وۄنۍ گٔے آیت، بہٕ چھُس سُہ تہٕ ونان چھُس سُہ، سُہ کیٛازِ چھُ معاف کرنہٕ باپتھ یوٗت اُتاول تہٕ کیٛازِ چھُ یژھان زِ سُہ تہِ کرِ ہے معاف؟ شیطان سُنٛد دعوٕ یتھ نہٕ اسہِ پٮ۪ٹھ چلہِ، کیٛازِ کہِ أسۍ چھِنہٕ تٔمۍ سٕنٛزو کوٗششو نِش بے خبر، پٔزۍ پٲٹھۍ چھِنہٕ بے خبر۔ یہِ چھُ مُمکِن، بالکل مُمکِن چھُ۔ بہٕ چھَس وَنان پٔزۍ پٲٹھۍ، یہِ چھُ مُمکِن۔ ییٚتہِ حٲضِر لوٗکَن چھِنہٕ کُنہِ نتہٕ کُنہِ قٕسمُک کانٛہہ مسلہٕ، کُنہِ نتہٕ کُنہِ طریٖقہٕ چھُ دُشمن سٕنٛدۍ داو چلان۔ پٔزۍ پٲٹھۍ چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ دُشمن سٕنٛدۍ داو آسان چلان۔ تُہۍ ٲسِو خۄدایَس دُعا کران سُہ مسلہٕ أنٛزراونہٕ خٲطرٕ، مگر تُہۍ چھِو نہٕ وُنہِ تہِ تس پٔزۍ پٲٹھۍ معاف کرنس تیار، ییٚمۍ تۄہہِ چھۄکہٕ لد چھِنو کٔرمٕتۍ۔ تُہٕنٛز دُعاہن ہُنٛد جواب میلہِ نہٕ توٚتام، یوٚتام نہٕ تُہۍ معاف کٔرِو۔ خٲر، جاے چھَس نہٕ بہٕ درٛوٚن یژھان، مگر یہِ چھُنہٕ مےٚ پرواے زِ تۄہہِ کیٛاہ باسہِ۔ پٔزۍ پٲٹھۍ، مےٚ چھُنہٕ اَمیُک پرواے۔ میون مطلب چھُنہٕ یہِ زِ مےٚ چھُنہٕ پرواے، میون مطلب چھُ أسۍ کیٛاہ چھِ محسوٗس کران۔ اَمہِ نِش چھُ اَسہِ پوٚت ہیوٚن، مگر پزر چھُ یہِ، أسۍ ہٮ۪کو نہٕ پرٛٮ۪تھ ساتہٕ خۄش روٗزِتھ۔ اکھ آیت یۄس بہٕ پتہٕ پرٕ، چھِ کُلسیوس منٛز، تہٕ سُہ چھُ ونان، رحم پانہٕ ؤنۍ، تہٕ تُہۍ چھِو زانان زِ تُہۍ ہیٚکِو رحم دِل تہِ ٲسِتھ۔ رحم چھُنہٕ قونوٗنی۔ پٔزۍ پٲٹھۍ چھُنہٕ رحم قونوٗنی۔ میون مطلب چھُ، رحمس مُتعلق چھُنہٕ کانٛہہ تہِ قونوٗن۔ کیٛازِ کہِ ییٚلہِ تۄہہِ رحم یی تہٕ تُہۍ چھِو کٲنٛسہِ کینٛہہ دِوان، ییٚمیُک نہٕ سُہ مُستحق چھُ آسان، پٔزۍ پٲٹھۍ چھِو کینٛہہ دِوان، سُہ چھُنہٕ تَمیُک مُستحق آسان۔ تُہۍ چھِو کُنہِ چیٖزُک گژھنہٕ طے کران تہٕ یوٚدوَے تۄہہِ تَمیُک اصوٗل پتہ آسہِ نہٕ تہٕ تُہۍ چھِو وَنان، "بہٕ دِمہٕ نہٕ تۄہہِ اَتھ سۭتۍ گژھنہٕ، کیٛازِکہِ یہِ ژےٚ کوٚرُتھ، غلط کوٚرُتھ ژےٚ سٮ۪ٹھاہ۔" بایبل چھُ وَنان، رحم وَلُن تہٕ یوٚدوَے کینٛہہ وَلُن چھُکھ یَژھان تہٕ لول وَل۔ پٔزۍ پٲٹھۍ وَل لول۔ میٛانہِ زِندگی ہُنٛد ساروی کھۄتہٕ مۄلُل چیٖز چھُ 10-15 ؤری پٮ۪ٹھ صحیح ہیٚچھُن، اَوٕ کِنۍ نہٕ زِ مےٚ چھُ یہِ پسنٛد، بلکہِ مقصد باپتھ تہٕ برٛونٛہہ کُن ہیٚچھنہٕ خٲطرٕ۔ تہٕ ییٚلہِ بہٕ صحیح چھَس کران، پٔزۍ پٲٹھۍ ییٚلہِ بہٕ صحیح چھَس کران، مےٚ چھُ تتہِ باسان زِ بہٕ چھَس صحیح کران تہٕ بہٕ چھَس تیٚلہِ روحٲنی طور برٛونٛہہ آسان پکان۔ ییٚلہِ مےٚ باسان چھُ زِ صحیح چھَس کران، تہٕ سُہ چھُ سہل آسان، تہٕ کشمکش چھَنہٕ پٮ۪وان ہمیشہِ اَسہِ کرٕنۍ کینٛہہ۔ پٔزۍ پٲٹھۍ چھَنہٕ تیٚلہِ بہٕ کانٛہہ کٲم چھَس کران، تہٕ بہٕ چھَس گۄڈٕ برٛونٛہہ پٔچمٕژ آسان اَمہِ ساتہٕ۔ تہٕ بہٕ ٲسٕس یہِ تیٚلہِ کران، ییٚلہِ یہِ سٮ۪ٹھاہ مُشکِل اوس، یہِ مہٕ سوٗنٛچِو زِ صحیح کٲم کرٕنۍ چھِ آسان، مگر یاد تھٲیِو، ییٚلہِ تُہۍ صحیح چھِو آسان کران، تہٕ سُہ چھُ مُشکِل آسان، تہٕ زبر خبر چھِ تُہۍ ہیٚکِو ؤنِتھ، بہٕ چھُس روحٲنی طور برٛونٛہہ پکان صحیح چیٖز ژٲرِتھ۔ جان کٲم کرنہٕ نِش مہ روٗزِو پتھ۔ افسوسیو 14:26 مُطٲبِق شرارت کٔرِو، مگر گۄناہ متہٕ کٔرِو۔ تہٕ مےٚ چھُ پسند، شرارت کٔرِو، مگر گۄناہ نہٕ۔ ضروٗری چھُنہٕ زِ شرارت بنہِ گۄناہ۔ أسۍ یہِ شرارتس منٛز کرو، سُہ چھُ گۄناہ بنان۔ شرارت کٔرِو، مگر گۄناہ مہ کٔرِو۔ تہٕ آفتاب لوسنس تام مہ روٗزِو تُہنٛد شرارت پٔزۍ پٲٹھۍ۔ پٔزۍ پٲٹھۍ مہ روٗزِن آفتاب لوسنس تام تُہنٛد شرارت زانٛہہ تہِ۔ تہٕ پتہ چھُو نہٕ آز کۭتۍ لوٗکھ چھِ آسان چرچس منٛز عبادت خٲطرٕ آسان۔ پَے چھُنہٕ آز کۭتۍ لوٗکھ آسان چرچس منٛز عبادت خٲطرٕ، پننہِ ضروٗرت پُرناونہٕ خٲطرٕ دُعا منٛگان تہٕ شرارتس منٛز بسترس منٛز اژُن۔ یوٚدوَے تُہۍ گرس منٛز ٲسِو تہٕ تُہۍ گٔژھِو خاندارس یا خاندارنہِ سۭتۍ لڑٲے نہ کٔرِو۔ تہٕ تُہۍ چھِو نہٕ شرارتس منٛز بسترس منٛز اژان، ییٚلہِ زن ذاتِ پاک تۄہہِ سۭتۍ چھُ تہٕ تُہۍ چھِو ٹھیٖک پٲٹھۍ زانان زِ تُہۍ چھِو حلیٖمی سان تس نِش گژھُن۔ صحیح طریٖقہٕ چھُو گژھُن۔ یہِ چھِ بڑٕ بٔڑ کتھ، چھَنا؟ خٲر، یہِ چھَنہٕ میٲنۍ غلطی تہٕ تِمن مےٚ نِش چھُ۔ ییٚلہِ خۄداے اَسہِ معاف کرنہٕ خٲطرٕ وَنان چھُ، سُہ چھُنہٕ اَسہِ مُشکِل کٲم دِنٕچ کوٗشِش آسان کران، یُتھ زَن سُہ سون غم سان وٕچھِ۔ وۄنۍ بوٗزِو، یوٚدوَے تُہۍ کینٛہہ کُنہِ آسِو آمٕتۍ تہٕ یوٚت کُن چھُو فٲیدٕ مند۔ خۄداے یہِ تہِ کینٛژھا تۄہہِ کرنہٕ باپتھ چھُ وَنان، تہٕ یوٚدوَے تُہۍ کٔرِو تہٕ برٛونٛہہ کُن میلوٕ تۄہہِ فٲیدٕ پرٛٮ۪تھ کانٛہہ چیٖز۔ مُشکِل کٲم یۄس خۄداے تۄہہِ کرنہٕ خٲطرٕ وَنان چھُ، ہر کانٛہہ کٲم یۄس خۄداے کرنہٕ خٲطرٕ وَنان چھُ، وُنہِ نہٕ، سُہ دِیِو تۄہہِ ہمیشہِ اَمیُک فٲیدٕ، وُنہِ نہٕ، وُنہِ یوٚدوَے کینٛہہ ترٛاونہٕ باپتھ وَنان چھُ یا کینٛہہ کرنہٕ خٲطرٕ وَنان چھُ، یُس نہٕ تۄہہِ کَرُن چھُو یَژھان، سُہ چھُ وَنان، تِژھِ کُنہِ جایہِ روٗزِو، ییٚتہِ پٮ۪ٹھ تۄہہِ ژَلُن پسنٛد چھُو، یا روٗزِو تَس سۭتۍ یُس تۄہہِ روزُن چھُو یَژھان۔ یۄس تہِ کانٛہہ مُشکِل کٲم کرنہٕ خٲطرٕ تۄہہِ خۄداے وَنان چھُ، سُہ چھُنہٕ تۄہہِ پریشان کرنہٕ خٲطرٕ آسان۔ سُہ چھُ تۄہہِ پرٛٮ۪تھ تِژھ جایہِ اَنُن یَژھان، ییٚتٮ۪تھ سُہ تُہٕنٛدِ باپتھ زیادٕ زیادٕ ہیٚکہِ کٔرِتھ۔ تہٕ بہٕ چھَس دُعا منٛگان زِ خۄداے سمجھٲونہٕ تۄہہِ منٛز کٲنٛسہِ تہِ میانہِ آسُک مطلب کٔرِتھ۔ سُہ چھُ یَژھان تۄہہِ شرارت نِش تہٕ خۄرٲژ نِش بیدوٗن کرُن تھاوُن، یُتھ تُہۍ دِلہِ أنٛدرِو نہٕ تہٕ تُہۍ چھِو خۄداے سٕنٛدِ مُطٲبِق کانٛہہ بٔڑ کٲم کرٕنۍ، سۄ تہِ پننہِ زندگی منٛز۔ سۄ کِتھ کٔنۍ چھِ کرٕنۍ تۄہہِ؟ سۄ تہِ پننہِ زندگی منٛز کرٛیچھر، ناراضگی تہٕ شرارتُک اوٚگ پَس ترٛٲوِتھ۔ خۄداے تہِ کینٛژھا کرِ، تُہۍ گٔژھِو وٕچھِتھ حٲرتس، تۄہہِ باسہِ یہِ اکھ کرشمہٕ، مگر سُہ چھُ اتھ تہِ دِوان سپدُن۔ تُہۍ یہِ تہِ بوٗزِو۔ چکر یہِ، ییٚتہِ کۭتۍ لوٗکھ چھِ از بِہِتھ؟ لیک وُڈ ہٮ۪تھ بہتریٖن لوٗکھ، ییٚمہِ علاقٕکۍ أنٛدۍ پٔکۍ لوٗکھ باتھ گیٚوِو۔ تۄہہِ نِش چھُ بمپر سٹیکر تہِ پٔزۍ پٲٹھۍ۔ کۭتیاہ چھِ ییٚتہِ از بِہِتھ؟ پٔزۍ پٲٹھۍ چھِ بہتریٖن، بہتریٖن لیک وُڈٕکۍ لوٗکھ، ییٚمہِ علاقہٕ أنٛدۍ پٔکِکۍ لوٗکھ تہٕ جان بٲتھ گیٚیِو تُہۍ تہٕ بمپر سٹیکر تہِ لٲگِو تُہۍ۔ تۄہہِ چھُو شاید پنُن بایبل اوٚنمُت۔ 26 لٹہِ ترجمہٕ سپُدمُت بایبل، مےٚ چھُنہٕ معلوٗم، سی ڈی ہیٚکہِ مٔلۍ تُہۍ تَمہِ پتہٕ تہِ پٔکِو کٲنٛسہِ پتہٕ پتہٕ۔ تہٕ حقیٖقتاً چھَنہٕ وۄنۍ تُہۍ سونٛچان زِ کٲنٛسہِ پزِ کٲنٛسہِ پتہٕ دِوان سپدُن، مگر تُہنٛدِس معاملس منٛز چھِ اتھ جوٲزیت۔ یوٚدوَے وٕچھِو تہٕ اَسہِ چھُنہٕ پتہ ہے چلان زِ تۄہہِ کیٛاہ سپُدمُت۔ خٲر، ییٚلہِ عیسیٰ کرٛوٗسس پٮ۪ٹھ آو کھارنہٕ تہٕ تٔمۍ اوس ووٚنمُت، "خۄداے، یِمن کٔرۍزِ معاف۔" پٔزۍ پٲٹھۍ، تِمن چھَنہٕ پتہ تِم کیٛاہ چھِ کران۔ ییٚلہِ پولُس کٕنہِ لگاونہٕ خٲطرٕ خۄداے معاف کرنہٕ دیٖزِ، تِمن چھُنہٕ پتہ زِ تِم کیٛاہ چھِ کران۔ تہٕ یوٚدوَے بہٕ یہِ مُدٕ سمجھٲوِتھ ہٮ۪کہٕ، تہٕ تُہٕنٛز زندگی بدلہِ۔ تہٕ خۄدایَن ترٛوو میٛانٮ۪ن کنن تہِ پٔزۍ پٲٹھۍ۔ واو، تٔمۍ ووٚن، "جویس، ییٚلہِ ژےٚ کانٛہہ زکھ واتناوی، تہٕ ژےٚ چھےٚ ضروٗرت پیٚیہِ تہِ سنجیدٕ سپدنٕچ زِ تِم کیٛاہ کرن پانس سۭتۍ کران چھِ۔ نہ کہِ کیٛاہ سۭتۍ کیٛاہ چھِ کران، کیٛازِکہِ خۄداے چھُنہٕ اتھ مسٲوی زانان۔ ییٚلہِ تس سٕنٛدٮ۪ن اولادن کانٛہہ زکھ آسہِ واتناوان، ییٚتہِ چھِ واریاہ مٲلۍ مٲجۍ، ییٚتہِ چھِ تُہنٛدۍ شُرٮ۪ن ہٕنٛز کانٛہہ زکھ واتناوَن وول، تہٕ سُہ چھُ تۄہہِ کیٛاہ کران؟ اوف، تُہۍ ہیٚکِو سورُے کینٛہہ کٔرِتھ کٲنٛسہِ سٕنٛدِس شُرِس زکھ واتناونہٕ ورٲے۔ میانہِ کھۄتہٕ آسہِ سُہ دۄہ سٮ۪ٹھاہ مُشکِل عیٖسٲیی بننہٕ ترٛوو۔ آمیٖن۔ تہٕ خۄداے چھُنہٕ یہِ خۄش کران، ییٚلہِ لوٗکھ پننٮ۪ن شُرٮ۪ن سۭتۍ بے انصٲفی آسن کران تہٕ ییٚلہِ تِمن آزماوان آسن، تٲکیٖد آسن کران تہٕ غٲر خۄدٲیی کامہِ آسن کران۔ مےٚ چھُ باسان، اَسہِ چھِ ہیٚچھنٕچ ضروٗرت۔ اَوٕ کِنۍ چھُ بایبل ونان زِ پننٮ۪ن دُشمنن خٲطرٕ تہِ مٔنٛگِو دُعا۔ أسۍ چھِ پننٮ۪ن دُشمنن خٲطرٕ دُعا ہٕنٛز ضروٗرت، کیٛازِکہِ تِمو یہِ حقیٖقتن اَسہِ سۭتۍ کوٚرمُت چھُ، تَمہِ کھۄتہٕ زیادٕ ہٮ۪کن نہٕ تِم کٔرِتھ۔ یوٚدوَے أسۍ دِمو نہٕ سپدن، تِمن چھِ سانہِ مدتٕچ ضروٗرت۔ پننہِ شرارتہٕ موٗجوٗب یہِ آفتاب لوٚس نہٕ۔ ییٚتہِ ہیٚکِو تُہۍ ؤنِتھ، خٲر کیٛاہ چھُ باسان، ہٮ۪کو نہٕ ؤنِتھ۔ کتھ چھَنہٕ اتھ مُتعلق۔ أسۍ چھِ کتھ کران تُہُنٛد فٲصلہٕ کرنٕچ۔ تۄہہِ چھُ معلوٗم زِ کیٛاہ پرٛووُ ییٚلہِ ڈیوس پٮ۪ٹھ فلاں دیوانہٕ گوٚو، پھلوا گوٚو، کمرس منٛز گٔژھِو کرم تہٕ سۭتۍ کتھ یہِ وٕچھِتھ باسیو، وٕچھِو، ییٚلہِ تُہۍ کٲنٛسہِ پتہٕ دیوان ٲسِو گژھان، تہٕ گۄڈٕ کیٛاہ یژھِو تُہۍ کرُن؟ پننہِ زندگی نِش دوٗر ترٛاوُن۔ ترٛٲیِو وۄنۍ، کانٛہہ چھا مےٚ سۭتۍ ییٚتہِ حظ؟ مےٚ چھُ پتہ، بہٕ ہٮ۪کہٕ ژار کٔرِتھ تہٕ کمرس منٛز گٔژھِتھ۔ وَن، ژٕ چھُکھ فُٹ بال؟ پٔزۍ پٲٹھۍ، ژٕ چھُکھ فُٹ بال کھیلہِ ہُنٛد لُطف تُلان؟ چانہِ چانہٕ خٲطرٕ اَنا کینٛہہ؟ لو you, بہٕ گژھٕ وۄنۍ شۄنٛگنہِ جلدی۔ پٔزۍ پٲٹھۍ جلدی۔ تۄہہِ منٛز کۭتیاہن چھُ یقیٖن زِ شُرٮ۪ن ہُنٛد بوٚڑ بارٕ مسلہٕ چھُ شرارت؟ اگر زانان چھِو، اتھ مُتعلق پزِ اسہِ کینٛہہ کرُن۔ اسہِ منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ ذِمہٕ دٲری ذٲتی طور یہِ ونُن خٲطرٕ، بہٕ ہٮ۪کہٕ نہٕ شرارتس منٛز روٗزِتھ۔ تۄہہِ ہیٚکِو نہٕ پرٛٮ۪تھ ساتہٕ تہِ کٔرِتھ۔ یہِ محسوٗس آسِو کران، مگر یہِ تُہۍ کران چھِو، تمہِ خٲطرٕ ہیٚکِو نہٕ کینٛہہ کٔرِتھ، کیٛازِکہِ تُہۍ ہیٚکِو کھُلہٕ ژار کٔرِتھ۔ یوٚدوَے أسۍ کانٛہہ کٲم سٮ۪ٹھاہ کالس کران چھِ، تہٕ سٲنۍ جذبات تہِ یہِ چھِ کران پننٮ۪ن دُشمنن۔ یُس چیٖز تۄہہِ نال ولان چھُو، سُہ چھُ تس شخصس دیوان بناوان، یس سٕنٛدِ خٲطرٕ تُہۍ دُعا چھِو منٛگان، تہٕ یِتھ پٲٹھۍ ہیٚکِو تُہۍ شروٗعات کٔرِتھ تِہنٛدِ خٲطرٕ دُعا منٛگنٕچ، یِمو تۄہہِ زکھ واتنووُ۔ بیٛاکھ کٲم یۄس تُہۍ شرارتہٕ وِزِ ہیٚکِو کٔرِتھ، تُہۍ ہیٚکِو لفظ ژٲرِتھ تہٕ تمیُک ریاض کٔرِتھ أنٛدری أنٛدری۔ یوٚدوَے پٔزۍ پٲٹھۍ ہیٚکِو دُعا کٔرِتھ، یوٚدوَے مےٚ کلس دود آسہِ تہٕ بہٕ چھَس نہٕ کلس بینڈ ایڈ لگاوان۔ تہٕ یوٚدوَے تُہۍ کٲنٛسہِ ناراض چھِو تہٕ تۄہہِ چھُو نہٕ پرپرجٲیی ہٕنٛز ضروٗرت، تۄہہِ چھِ ضروٗرت ییٚمہِ دِنٕچ تہٕ تۄہہِ چھُ مُطالعہٕ کرُن شرارتُک، کۄڈرس تہٕ ناراضگی معاف نہ کرنس مُتعلق۔ ضروٗر چھُ فقط مُطالعٕچ، توٚتام نہٕ یوٚتام لفظ کتھ بنایہِ تہٕ غلٲمی ہے پوٚت تہٕ پرپرجٲیی کرِ تۄہہِ تسلیٖم۔ پٔزۍ پٲٹھۍ کٔرِو تُہۍ پرپرجٲیی تسلیٖم۔ خۄداے سُنٛد دربار تہٕ پاکیزگی ژھٲنٛڈِو، تِم پرٛاونہِ صحیح چیٖز جُڑنہٕ تۄہہِ سۭتۍ، تِم چیٖز ژھٲنٛڈِو یِم خۄداے پننہِ طریٖقہٕ چھُنہٕ کرناوُن یژھان۔ نہ، خۄداے جوڑِ تتھ سۭتۍ پنٕنۍ دۄیہِ خٲر، تۄہہِ پیٚیہِ دۄیہِ خٲر منٛگُن، سُہ میلہِ پانے، پٔزۍ پٲٹھۍ میلہِ پانے، پٔزۍ سُہ۔ فِلِپِیو 2:5 چھُ وَنان، اَسہِ چھُ سُہ ورتاو پانناوُن یُس عیسیٰ سُنٛد اوس، تہٕ برٛونٛہہ کُن چھُ وَنان زِ تٔمۍ کِتھ پٲٹھۍ بنوو پنُن پان حلیٖم، تہٕ میٛانہِ کِنۍ چھُ حلیٖمی ساروی کھۄتہٕ خۄش یِوُن، تہٕ أسۍ ہٮ۪کو اَمہِ سۭتۍ ترقی پرٛٲوِتھ۔ نتہٕ چھُ مُشکِل یہِ۔ حقیٖقی حلیٖمی چھِ شاید ساروی کھۄتہٕ بٔڑ خوٗبی یۄس عیسیٰ اَسہِ ہیٚچھناوُن چھُ یژھان، تہٕ مےٚ چھُ یقیٖن زِ پٔزۍ پٲٹھۍ رحیٖم بننُک چھُ حلیٖمی بغٲر نامُمکِن۔ مےٚ چھُ تکلیٖف یہِ سپدان ؤنِتھ زِ بہٕ ٲسٕس پاگل گٔمٕژ۔ سُہ اوس اکھ رِشتہٕ دار۔ شُکُر چھُ ڈیو اوس نہٕ۔ ڈیوس تہٕ مےٚ اوس سٮ۪ٹھاہ وق خانٛدرس گوٚمُت۔ پٔزۍ پٲٹھۍ، اَسہِ اوس سٮ۪ٹھاہ وق خانٛدرس گوٚمُت، 44 ؤری گٔے خانٛدرس پٔتمہِ جنؤری کیُتھ۔ تہٕ وۄنۍ کیٛازِ ژوٚو؟ پٔزۍ پٲٹھۍ، وۄنۍ کیٛازِ ژوٚو اَسہِ؟ 44 ؤری گٔے خانٛدرس۔ مےٚ آو کٲنٛسہِ ہٕنٛدِ سۭتۍ مَژر، بہٕ وَنہٕ نہٕ تَتھ تفصیٖل سان، مےٚ چھِ سٲرٕے کہٲنی حال حالے پننہِ کِتابہِ منٛز ؤنمٕژ۔ مےٚ باسیو زِ سُہ شخص چھُ پٔزۍ پٲٹھۍ بے ایمان تہٕ مےٚ پٮ۪ٹھ اوس پزنہٕ کھۄتہٕ زیادٕ دباو تراوان، ییٚلہِ زن بہٕ بچاو ٲسٕس یژھان، تہٕ مےٚ ووٚن تِمو اکھ سہل کٲم کرٕنۍ، زانان چھِو، سۄ کھوژنٲوٕن تِم تہٕ سورُے گوٚو وُڑِتھ۔ تہٕ عام طور کرٕ ہا نہٕ بہٕ تٔمۍ ووٚنمُت گژھنہٕ خٲطرٕ تہِ، کرٕ ہا نہٕ بہٕ زانٛہہ تہِ تٔمۍ ووٚن گژھنہٕ خٲطرٕ۔ بہٕ کرٕ ہا نہٕ تہِ زانٛہہ تہِ۔ تہٕ عام طور کرٕ ہا نہٕ بیٚیہِ تس ووٚنُم گژھُن۔ ووٚنمس، "گژھ ژٕ، نیر ییٚتہِ، نیر ژٕ ییٚتہِ۔" مےٚ ووٚن سارنٕے، تٔمۍ کیٛاہ کوٚر مےٚ سۭتۍ۔ مےٚ ووٚن ڈیوس، مےٚ ووٚن شُرٮ۪ن فوراً، تہٕ سُہ اَکوے چیٖز، سُہ گوٚو نہ۔ آز راتس کرو أسۍ اتھ متعلق کتھ، کیازکہِ لول چھُ وۄلُت نہ کہِ ننٮ۪ر۔ لول چھُ کٲنٛسہِ ہٕنٛدِ رِشتُک تحفظ دِوان، یہِ چھُنہٕ اَس تباہ کران۔ مگر بہٕ ٲسٕس یِژھ پاگل، ٲسٕس نہٕ یژھان زِ بیٚیہِ کانٛہہ گوٚژھ تس پسنٛد کرُن۔ پٔزۍ پٲٹھۍ ٲسٕس یژھان تس گوٚژھ بیٚیہِ کانٛہہ پسنٛد کرُن۔ کانٛہہ ییٚلہِ تۄہہِ زکھ واتناوِ، تُہۍ گٔژھِو نہٕ پاگل تہٕ تُہۍ ٲسِو کٲنٛسہِ سۭتۍ یُس تِمن زانان چھُنہٕ، تِمن تُہۍ ونان چھِو کۭتیاہ جان چھِ۔ خٲر، اکھ زٕ کتھٕ ونو بہٕ، اَوٕ کِنۍ ٲسٕس بہٕ مستحکم۔ تہٕ پنُن گوس اوسُم جٲیز، 3 دۄہ گٔے تہٕ مےٚ کوٚر انتظار۔ تہٕ تسٕنٛدِس آلوس پرٛاریس معٲفی منٛگنہٕ خٲطرٕ، فون آو نہٕ پٔزۍ پٲٹھۍ۔ فون آو نہٕ کینٛہہ۔ اَکہِ دۄہ صُبحس ٲسٕس دُعا منٛگان، یوٚدوَے تُہۍ خۄداے سُنٛد حُکُم مٲنِو نہٕ تہٕ دُعا کرٕنۍ چھِ مُشکِل۔ ییٚلہِ تہِ تُہۍ دُعا چھِو منٛگان تہٕ سُہ چھُ تۄہہِ کینٛہہ وَنُن یژھان، یہِ نہٕ تُہۍ بوزان چھِو۔ بہٕ ٲسٕس صُبحٲے اَکہِ دۄہ دُعا منٛگان، مےٚ باسیو واریاہ دۄہ گٔے، خۄدایَس پَزِ مےٚ تام واتناوُن کینٛہہ۔ تٔمۍ بوو میٲنِس دِلَس منٛز یہِ زِ بہٕ گژھٕ تَس فون کٔرِتھ معٲفی منٛگٕنۍ۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ، کرٛٮ۪کھ دِژمَس، "ہے خۄداے، نہ، نہ، نہ۔ أچھِ لَٹہِ نہٕ، بیٚیِس کٲنٛسہِ ؤنِو، یُس صحیح آسہِ مےٚ زانان، بہٕ چھَس مسیحی۔ تہٕ سۄ زنان تہِ چھِ پٔزۍ پٲٹھۍ مسیحی۔" مےٚ کوٚر سٮ۪ٹھاہ کالس انتظار تہٕ مےٚ اوس یقیٖن زِ سۄ کرِ ہے تَمیُک استعمال۔ خٲر، ژےٚ واتنووُتھ مےٚ زکھ۔ آ، ژےٚ پَزی نہٕ کرُن۔ مےٚ ووٚن یُتُے، "ٹھیٖک چھُ خۄداے، بہٕ کرٕ یہِ، کیٛازِکہِ مےٚ چھُ چون لول تہٕ بہٕ چھَس چٲنۍ فرمانبردار۔ مگر أمِس تام گژھِ یہِ کتھ واتٕنۍ۔ بہٕ تہِ ٲسٕس غلط، پٔزۍ پٲٹھۍ، بہٕ تہِ ٲسٕس غلط۔" مےٚ اوس باسان زِ شاید ہٮ۪کہٕ بہٕ یہِ کٔرِتھ۔ مےٚ کوٚر بیٚیہِ ذِمہٕ دٲری خٲطرٕ سٕنٛدۍ زخم تہِ برداشت کرٕنۍ۔ اَوٕ کِنۍ کوٚر مےٚ تس بیٚیہِ مٔلۍ فون زِ سُہ دِیہِ نہٕ جواب، کیٛازِکہِ سۄ چھِ اکثر یہِ کران۔ زوٚن دِنہِ لایق کتھ ٲس زِ سۄ ٲس گری تہٕ تَمہِ سۭتۍ ٲس ہٮ۪کان کتھ کٔرِتھ۔ تُہۍ بوٗزِو مےٚ کیٛاہ ووٚن، بوٗزِو، مےٚ گژھِ تَمہِ دۄہ خٲطرٕ معٲفی دِنۍ، ییٚلہِ مےٚ شرارت کھسیو تہٕ تٔمۍ ووٚن فونس پٮ۪ٹھ، "زانان چھکھ، تتھ متعلق مہٕ سوٗنٛچِو، مےٚ تہِ اوس نہٕ ٹھیٖک کوٚرمُت کینٛہہ۔" بوزُن کوٚرُم خۄش زِ بہٕ کیٛاہ چھَس۔ سورُے دباو مۄکلیو۔ بہٕ ہٮ۪کہٕ ہا دُعا کٔرِتھ۔ بہٕ ٲسٕس تُہنٛزِ کِتابہِ پٮ۪ٹھ کٲم کران، اَمہِ سۭتۍ میوٗل مےٚ مدد۔ مگر بہٕ ٲسٕس نہٕ تی ہٮ۪کان کٔرِتھ، یوٚدوَے مےٚ تُہُنٛد شرٛیٚہہ آسہِ ہے نہٕ تہٕ پنُن پان آسہِ ہم نہٕ حلیٖم بنوومُت تہٕ تس آسہِ ہم نہٕ سونٛچنہٕ دیُتمُت زِ حقیٖقتاً ٲسٕس نہٕ بہٕ غلط، ییٚلہِ زن مےٚ گوٚو محسوٗس زِ بہٕ چھَس غلط تہٕ یِتھ پٲٹھۍ میٛانہِ خٲطرٕ ردِ عمل تہِ اوس غلط۔ وٕچھِو، ییٚلہِ تۄہہِ کینٛہہ تہِ تۄہہِ سۭتۍ کینٛہہ غلط آسہِ کران تہٕ تُہُنٛد شرارت یُس تۄہہِ اندر چھُ، تَمیُک ظٲہِر سپدُن تہِ چھُ غلط۔ میٛٲنۍ کِنۍ پزِ اَسہِ مساوی زانُن۔ تۄہہِ چھُو پتہ زِ قۄدرتی طور چھَنہٕ بہٕ آرام طلب، مگر مےٚ چھُ اتھ وتیرس پننہِ زندگی منٛز سٮ۪ٹھاہ وۄتھٕ بو دیُتمُت۔ زانان چھِو کیازِ؟ یہِ گژھِ تُہنٛدِ باپتھ سٮ۪ٹھاہ مُشکِل، یوٚدوَے تُہۍ جلد کھۄتہٕ جلد یہِ آرام طلب وتیرٕ پاننٲوِو تہٕ نہ مہٕ کٔرِو آلہٕ کُلِس تُلہٕ کُل بناونٕچ کوٗشش تہٕ پرٛٮ۪تھ کانٛہہ کٲم مہٕ کٔرِو پننہِ حسابہٕ۔ بایبلس منٛز چھِ اکھ آیت یۄس مےٚ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ پسند چھِ۔ میٛٲنۍ کِنۍ چھِ یہِ بایبل کیو خوٗبصوٗرت آیتو منٛز اکھ، تہٕ یہِ چھُ متی 11:28 سُنٛد اکھ محنت کرن وٲلۍ تہٕ بارس تل دبن آمتیو مےٚ نِش یِیِو تہٕ بہٕ دِمو تۄہہِ آرام۔ میون ہل تُلِو پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ، کیازکہِ بہٕ چھُس حلیٖم، سٮ۪ٹھاہ حلیٖم تہٕ دِلہٕ کِنۍ رحیٖم۔ چھُنا خۄش یِوُن تہٕ حلیٖم، شریٖف تہٕ خۄش گُفتگار تہٕ برونٛٹھ کُن تہِ خۄش یِوُن۔ ییٚلہِ زن یہِ ونان چھُ، تہٕ ژٕ یہِ دِلس منٛز یقیٖن، پٔزۍ پٲٹھۍ ژےٚ یی یہِ دِلس منٛز یقیٖن سٮ۪ٹھاہ۔ وٕچھِو، یُتھ بہٕ حلیٖم بنوس تہٕ کٲنٛسہِ مٔنٛجِم معٲفی، فقط سکوٗن خٲطرٕ، ییٚلہِ زن مےٚ باسان اوس زِ تس پزِ مےٚ معٲفی منٛگٕنۍ۔ یُس انعام مےٚ فوراً میوٗل پٔزۍ پٲٹھۍ، سُہ گوٚو آرام میٲنۍ روح باپتھ۔ پٔزۍ پٲٹھۍ میوٗل مےٚ آرام روحس، آرام تہٕ سکوٗن۔ میون ہل ہیٚیِو پانس پٮ۪ٹھ، یہِ حصہٕ چھُ مےٚ خۄش کران۔ یہِ چھُ ویستار سان بایبلس منٛز یہِ ونان چھُ کرٛوٗٹھ تہٕ نہ سخت تہٕ تیز تہٕ نہ چھُ دباو۔ پٔزۍ پٲٹھۍ چھُ ونان، یہِ چھُنہٕ سخت تہٕ نہ تیز تہٕ نہ دباو۔ میٲنۍ رٲچھ راوَٹھ کر۔ میٲنۍ مٲلۍ، یُس سنٛگدِل تہٕ شرارتی اوس تہٕ تس أنٛدۍ پٔکۍ اوس نہٕ دباو ورٲے بیٚیہِ کِہیٖنۍ تہِ۔ سٮ۪ٹھاہ افسوٗس چھُ زِ زندگی ہٕنٛدٮ۪ن شروٗعٲتی دۄہن منٛز بنییَس بہٕ تِژھٕے ہِش۔ بے حد قونوٗنی۔ دۄشوے طریٖقہٕ ہیٚکہِ نہٕ ٲسِتھ، یوٚدوَے تُہۍ رحیٖم ٲسِو تہٕ تُہۍ بٔنِو قونوٗنی۔ دۄشوٕنی قونوٗنی آسنُک مطلب چھُ یہِ زِ تُہۍ چھِو لوٗکن نِش کینٛہہ وۄمیز تِہنٛدٮ۪ن حالاتو مُطٲبِق، تہٕ یوٚدوَے تِم وۄمیز پُرناوان چھِنہٕ یِوان، تہٕ تُہۍ گٔژھِو برہم تہٕ عام طور ؤنِو کٲنٛسہِ نتہٕ کٲنٛسہِ، یہِ چھِ قۄدرتی کتھ زِ أسۍ چھِ جان چیٖزن ہٕنٛز وۄمید تھاوان۔ اَسہِ چھِ زندگی نِش سٮ۪ٹھاہ زیادٕ وۄمید۔ پٔزۍ پٲٹھۍ چھِ اَسہِ زندگی نِش سٮ۪ٹھاہ زیادٕ وۄمید۔ تُہۍ ؤنِو، اَسہِ چھِ سٮ۪ٹھاہ زیادٕ وۄمید۔ مگر بہٕ وَنو تۄہہِ زِ اَسہِ پَزِ نہٕ لوٗکَن نِش وۄمید تھاوٕنۍ زانٛہہ تہِ۔ یِہوٚے چھِ پَزرٕچ زان۔ پٔزۍ پٲٹھۍ چھِ پٔزرٕچ زان۔ أسۍ چھِنہٕ مُکمل، اَسہِ چھُنہٕ مُکمل چرچ میٖلِتھ ہٮ۪کان، مُکمل روزگار چھُ میٖلِتھ ہٮ۪کان۔ تۄہہِ چھُنہٕ خاندارس لایق مُکمل بٲژ میلان، مُکمل شُرۍ نہٕ میلان۔ یوٚدوَے أسۍ مُکمل تہِ چھِ، عیسیٰ سٕنٛز ضروٗرت چھَنہٕ۔ اَسہِ سارنٕے منٛز چھِ کمزوری، تہِ تہِ طاقت چھُ۔ یہِ چھُ وجہ زِ بایبلس منٛز چھُ یہِ بیٚیہِ تہٕ بیٚیہِ ذِکر زِ اَسہِ پَزِ فوراً معاف کَرُن۔ یہِ چھُ ذِکر بایبلس منٛز۔ معاف کٔرِو فوراً۔ اَسہِ پَزِ زانُن زِ پرٛٮ۪تھ کٲنٛسہِ منٛز چھُ سر ذاتِ پاک تہٕ اَسہِ پَزِ رحیٖم بَنُن۔ اَسہِ پَزِ زانُن ہر کٲنٛسہِ منٛز چھُ ذاتِ پاک تہٕ اَسہِ پَزِ رحیٖم تہٕ رحیٖم، رحیٖم، رحیٖم بَنُن۔ ہمیشہِ پَزِ اَسہِ رحیٖم بَنُن۔ سُہ چھُ سارنٕے منٛز۔ تہٕ پٔزۍ پٲٹھۍ پَزِ اَسہِ رحیٖم تہٕ رحیٖم بَنُن۔ تہٕ اَتھ پسہِ پُشتہٕ کیٛاہ جذبہٕ چھُ؟ ژٕ کِتھ پٲٹھۍ ہٮ۪کَکھ کم عقل ٲسِتھ؟ یہِ غلطی کرنہٕ خٲطرٕ کِتھ پٲٹھۍ ہٮ۪کَکھ مےٚ زکھ واتنٲوِتھ ژٕ زانٛہہ تہِ؟ مگر حلیٖم اِنسان چھُ زانان زِ ژٕ کِتھ کٔنۍ ہٮ۪کَکھ مےٚ کھُر واتنٲوِتھ؟ پٔزۍ پٲٹھۍ، ژٕ ہٮ۪کَکھ نہٕ مےٚ زکھ واتنٲوِتھ زانٛہہ، مےٚ نہٕ زانٛہہ تہِ۔ مگر حلیٖم اِنسان زانان زِ کیٛاہ کھُرناو چھِ۔ اکھ حلیٖم اِنسان زانان، یوٚدوَے خۄداے سُنٛد لول، تسُنٛد رحم تہٕ معاف کرنُک بجر آسہِ ہے نہٕ، تہٕ ہے خۄداے، تیٚلہِ کیٛاہ حالت آسہِ ہے سٲنۍ؟ اَوٕ کِنۍ چھِ متی سٕنٛز کہانی یِژھ اہم۔ ییٚلہِ زن پولُس ونان چھُ، مےٚ کٔژِ لٹہِ پزِ پننٮ۪ن باین سۭتۍ معاف کرُن؟ بڑٕ زبر کتھ چھِ، مےٚ کٔژِ لٹہِ پزِ پنٕنۍ بٲے معاف کرُن؟ پولسن چھُ تسُنٛد حدوٗد معلوٗم۔ یوٚدوَے تُہۍ بیٚیہِ اَکہِ لٹہِ سوٗنٛچِو تہٕ تُہۍ چھِو تیٚلہِ حدس وٲتمٕتۍ۔ عیسیٰ چھُ برونٛٹھ کُن اکھ کہانی ونان أکِس اِنسان سٕنٛز، ییٚمۍ نہٕ قرضہٕ اوس ہیوٚکمُت چُکٲوِتھ۔ پٔزۍ پٲٹھۍ چھُ ونان سُہ، ییٚمۍ نہٕ قرضہٕ اوس ہیوٚکمُت چُکٲوِتھ، تہٕ تس آو معاف کرنہٕ خٲطرٕ وننہٕ۔ مٲلکن کوٚر تہِ سُہ اِنسان، سُہ اِنسان اتھ رٲژ کیُتھ دیوانہٕ گژھِ، تہٕ سُہ اِنسان چھِو تُہۍ۔ مےٚ ووٚن، یوٚدوَے تۄہہِ آز غصہٕ چھُو، تہٕ سُہ اِنسان چھِو تُہۍ۔ یوٚدوَے تُہۍ قرض چُکوو نہٕ تہٕ خۄدایَس ؤنِو معاف کرنہٕ باپتھ، تہٕ تٔمۍ کوٚر فوراً معاف، تہٕ سُہ چھُ تُہنٛدِ باپتھ رحیٖم۔ تہٕ سُہ روزِ رحیٖم، ییٚلہِ تُہۍ تس ٲس تہٕ تس نِش رحم باپتھ گٔژھِو۔ سٲنۍ کمزوری ہٮ۪تھ تہٕ پرٛٮ۪تھ ساتہٕ روزِ سُہ سانہِ خٲطرٕ رحیٖم، تہٕ أسۍ کِتھ پٲٹھۍ ہٮ۪کو منع کٔرِتھ؟ دوٚیمٮ۪ن کِتھ کٔنۍ ہٮ۪کو أسۍ منع کٔرِتھ، یِمو اَسہِ زکھ واتنومُت آسہِ؟ پٔزۍ پٲٹھۍ آسہِ زکھ واتنومُت؟ ییٚتہِ گٔے ژھۄپہٕ۔ تۄہہِ کیٛاہ وۄمید چھِ لوٗکن نِش، ڈیوس تہٕ مےٚ منٛزباگ روٗد سٮ۪ٹھاہ مسلہٕ واریاہن ؤرین، یوٚتام نہٕ أسۍ اکھ أکِس تسلیٖم کوٚر، تہٕ حقیٖقتاً چھِ سٲنۍ مُلاقات کچنس منٛز سپٕزمٕژ۔ اَسہِ کوٚر پانہٕ ؤنۍ اتھواس۔ تہٕ وٕچھ اکھ أکِس کُن تہٕ مےٚ ووٚن، تہٕ تُہۍ یہِ تہِ چھِو، بہٕ چھَس تۄہہِ سۭتۍ تسلیٖم کران، تہٕ تۄہہِ ووٚنوٕ یَس چھَکھ ژٕ تِژھ، بہٕ چھُس تسلیٖم کران۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ أسۍ ٲسۍ نہٕ تبدیٖلی یَژھان، مگر زانان چھِو، فقط خۄداے یوت چھُ لُکَن تبدیٖل ہٮ۪کان کٔرِتھ۔ تُہۍ ہیٚکِوکھ نہٕ کانٛہہ تہِ تبدیٖل کٔرِتھ۔ تَس کُن ٲسۍ کُنہِ تہِ حدس تام دیوانگی، کیٛازِکہِ تُہنٛدِ حساب ہیٚکہِ نہٕ کینٛژھ کال خٲطرٕ بدلِتھ، مگر یوٚدوَے خۄداے تِہنٛدِس منس پٮ۪ٹھ کٲم کرِ نہٕ، تِم آسہٕ تہِ کران۔ تۄہہِ وَنو توٚکھ بنٛد کرنہٕ خٲطرٕ زِ، مگر یہِ کَڑِ بیٚیہِ کَلہٕ کُنہِ جایہِ کُنہِ طریٖقہٕ۔ اَوٕ کِنۍ چھُ بہتر لُکن خٲطرٕ مٔنٛگِو دُعا تہٕ تُہۍ ہیٚکِو لُکن سۭتۍ کَتھ کٔرِتھ۔ رحمُک مطلب گوٚو نہٕ تۄہہِ سپدِنۍ لُکن سۭتۍ بُتہٕ لاگے کرٕنۍ، بُتہٕ لاگے لُکن سۭتۍ پیش کرٕنۍ، حالاتن سۭتۍ، مگر توتہِ ٲسٕس لوٗکن ہٕنٛز ماے۔ تُہۍ ہیٚکِو نہٕ وۄمید کٔرِتھ زِ پرٛٮ۪تھ اکھ چھُ زندگی منٛز مُکمل۔ تۄہہِ چھُنہٕ پتہ، اَسہِ منٛز چھُنہٕ کٕہٕنۍ۔ خٲر، یوٗتاہ زیادٕ أسۍ لوٗکن سۭتۍ گُزارو، تِتی موقعہٕ میلن تِمن اَسہِ زکھ واتناونٕکۍ یا تِمن پنٕنۍ نۄقص نٮ۪بر کڑنہٕ خٲطرٕ۔ اَسہِ چھِ ضروٗرت رحیٖم ورتاو لوٗکن ہٕنٛز ناکامیٲبی کُن ہاونہٕ خٲطرٕ۔ یہِ خیال تھٲوِتھ زِ أسۍ تہِ پیٚیہِ کُنہِ جایہِ حاجت کٲنٛسہِ ہٕنٛدِ رحیٖم آسنُک۔ أسۍ تہِ چھِ یژھان اکھ بوٚڑ رِشتہٕ بناوُن، تہٕ اَمہِ باپتھ تہِ چھِ وَتھ فوراً معاف کرُن۔ پٔزۍ پٲٹھۍ چھِ یِہوٚے وَتھ فوراً معاف کرُن۔ تہٕ یوٚدوَے تُہۍ تِتھۍ لوٗکھ چھِوکھ وٕچھان یِمن غوسہٕ چھُ، تہٕ یوٚدوَے بہٕ آسہٕ ہا اَتٮ۪ن، بہٕ دیُناوہا تِمن تہِ اکھ مُفت۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔